بسم اللہ الرحمن الرحیم۔ والنازعات غرقا۔ قسم چھُم تِمن ملائکن ہُنٛد، یِم کٲفرن ہٕنٛدۍ زُو چھِ کڑان بڑٕ سختی سان۔ والناشطات نشطا۔ بیٚیہِ چھُم قسم تِمن ملائکن ہُنٛد، یِم با ایمانن ہُنٛد روح چھُ بڑٕ نرمی سان کڑان، گویا کہِ گنٛڈ یَلہٕ تراوان۔ والسابحات سبحا۔ بیٚیہِ چھُم قسم تِمن ملائکن ہُنٛد، یِم آسمان تہٕ زٔمیٖنس منٛز پھیران چھُ، ژھرٛانٛٹہٕ وایان وایان۔ فالسابقات سبقا۔ بیٚیہِ چھُم قسم تِمن ملائکن ہُنٛد، یِم حُکم ماننس منٛز برونٛٹھ گژھان چھُ۔ فالمدبرات امرا۔ بیٚیہِ چھُم تِمن ملائکن ہُنٛد قسم، یِم دُنیاہُک انتظام کران چھُ سانہِ حُکمہٕ۔ اَمہِ پتہٕ آو وننہٕ، لتبعثن، یعنی تُہۍ سٲری چھِو لامحالہ قیامتہٕ کہِ دۄہ بیٚیہِ زِندٕ سپدِتھ رۄب سٕنٛدِس بارگاہس منٛز کھڑا گژھن وٲلۍ۔ یوم ترجف الراجفہ، ییٚمہِ دۄہ، تَمہِ دۄہ، ییٚمہِ دۄہ الرن الرن دٕننہٕ یی سٲرٕے کائنات۔ سُہ گوٚو گۄڈٕنیُکُے پوگ یُس اللہ تعالیٰ سُنٛد حُکمہٕ سۭتۍ حضرت اسرافیل علیہ الصلوۃ والسلام اَتھ پٲگِس پھۄکھ دِنہٕ۔ تتبعها الرادفہ، پتہٕ یہِ آسہِ بیٛاکھ اکھ اَمی قٕسمُک پھۄکھ دِنہٕ وول، یُس سُہ دوٚیِم پھۄکھ آسہِ اَتھ پوگس اندر۔ دۄنوَنہِ پوگن ہٕنٛدِس پھۄکس درمیان آسہِ 40 ؤری۔ قلوب یومئذ واجفہ، واریاہن ہٕنٛدۍ دِل آسن تَمہِ دۄہ سخ نٹان۔ ابصارها خاشعہ، أچھ آسن تِمن ہٕنٛز بۄن کُن نٔمِتھ۔ یقولون أئنا لمردودون فی الحافرہ، یِم لُکھ قیامتس انکار چھِ کران، تِم ونن، اما پوٚز، أسۍ یِوان بیٚیہِ واپس پھِرواونہٕ، مرنہٕ پتہٕ بیٚیہِ یِوان أسۍ زِندٕ کرنہٕ؟ نبا، تہِ چھُنہٕ باسان کینٛہہ۔ أإذا كنا عظاما نخرة، کیٛاہ یہِ چھا مُمکِن أسۍ یِمو بیٚیہِ زِندٕ کرنہٕ، ییٚلہِ زَن سانٮ۪ن أڈجَن آسہِ ٹۄکسوٗر گوٚمُت اور سانہِ أڈجہِ آسن دۄدریمژٕ؟ قالوا تلك إذا كرة خاسرة۔ تِم لٔگۍ پانَس سۭتۍ وَننہٕ کہِ اگر بیٚیہِ زِندٕ آسہِ سپدُن، تیٚلہِ چھُ سانہِ خٲطرٕ بوٚڑ بارٕ تاوَن، بوٚڑ بارٕ نۄقصان۔ فإنما هي زجرة واحدة، پس قیامت چھُنہٕ مگر اکھ سخت کرٛٮ۪کھ آسہِ۔ پوگ دِنہٕ کِس صوٗرتس منٛز چھُ سارنٕے رۄب سٕنٛدِس بارگاہس منٛز حٲضِر سپدُن۔ یُتھُے یہِ دوٚیمہِ قٕسمُک پوگ یی واینہٕ، فإذا هم بالساهرة، فوراً واتن سٲری میدانِ محشرس منٛز، گژھن جمع۔ هل أتاك حديث موسى، کیٛاہ تۄہہِ چھُو حض بوٗزمُت موسیٰ صٲبٕنۍ خبر، تِمن ہُنٛد واقعہٕ؟ إذ نادى ربه بالواد المقدس طوى، ییٚلہِ آلو دِنہٕ آو تس پننِس پروردگار سٕنٛدِ طرفہٕ مُقدس تہٕ پاکیزہ مٲدانس منٛز کوہِ طورس پٮ۪ٹھ، یُس کوہِ طور نکھے چھُ، نزدیٖکھٕے چھُ۔ اذهب إلى فرعون إنه طغى، اے موسیٰ، گژھ فرعونس بوزناو سون پٲغام، سُہ کیٛاہ با چھُ واریاہ وتہِ نِش ڈوٚلمُت۔ فقل هل لك إلى أن تزكى، تس ؤنِو تُہۍ، ژٕ چھُکھا یژھان شرک اور کفر نِش پنُن پان پاک کرُن؟ وأهديك إلى ربك فتخشى، بہٕ ہاوے ژےٚ سُہ وتھ، پٔز وتھ خۄداے تعالیٰ سٕنٛدِ طرفہٕ۔ شاید چٲنِس دِلس منٛز گژھِ خۄداے تعالیٰ سُنٛد خوف پٲدٕ۔ چنانچہ حضرت موسیٰ علیہ الصلوۃ والسلام چھُ خۄداے تعالیٰ سُنٛد حُکم واتناونہٕ خٲطرٕ واتان۔ تِمو مۄنٛگ، اے موسیٰ، کانٛہہ دٔلیٖلہ؟ ژٕ چھُکھ پیغمبر۔ تہٕ رۄبن فرمو، فأراه الآية الكبرى، پس ہوو حضرت موسیٰ ہن تس پنُن بوٚڑ بار معجزٕ، عصا شریف، لوٗر ترٲوٕکھ پتھر، یہِ بنیو بوٚڑ اژدہا۔ فكذب وعصى، امہِ باوجوٗد چھُ فرعون موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس رسالتس انکار کران، نافرمٲنی کران تس سٕنٛدِس حُکمس۔ ثم أدبر يسعى، توپتھ لوٚگ سُہ پوٚت پوٚت کوٗشش کرنہِ حضرت موسیٰ علیہ الصلوۃ والسلامس خلاف سٲزشہِ کرنہِ۔ فحشر فنادى، توپتھ سُمبرٲے تٔمۍ پنٕنۍ سٲری نفر، دِژٕن کرٛٮ۪کھ تِمن منٛز۔ کیٛاہ ووٚنُن؟ فقال أنا ربكم الأعلى، پس دوٚپُن، اے لوٗکو، بٕے چھُس تُہُنٛد بوٚڑ بارٕ خدا۔ فأخذه الله نكال الآخرة والأولى، پس کوٚر سُہ اَسہِ، یعنی فرعون، گرفتار ٲخرت کِس سزہس منٛز، دُنیاہکِس سزہس سۭتۍ سۭتۍ۔ إن في ذلك لعبرة لمن يخشى، پٔزۍ پٲٹھۍ اتھ منٛز چھُ بٔڑ بارٕ نصیحت تسٕنٛدِ خٲطرٕ یُس خدایس کھوژوُن آسہِ۔ یہِ اوس امیُک کٲشِر پٲٹھۍ ترجُمہٕ۔ اللہ تعالیٰ دِیِن اَسہِ قرآن سمجھنُک، سمجھاونُک، پرنُک، پرناونُک۔ واتنُک تہٕ واتناونُک توفیق۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ۔